أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته dear students class 3 subject English topic where there is a will there is a way جہاں چاہ وہاں رہ come children sit here I will tell you a story of a child who worked very hard to study Grandma, whose story is this? Asked the child. This is the story of a boy who made it to the sky. Rafi was his name. He came to our house as a helper but left it like a victorious man. Poor fellow needed some work. He had no father and his mother did not keep good health. He had two younger siblings. He was only 10 when his father left him. Nothing to do and nothing to eat. Rafi did not know which way to go. He wanted to study but fate had something else to after him. Rafi was studying in fourth standard when he had to leave his school to support his family. It was only a few bucks he earned that helped the family to survive. He joined a carpenter shop where he cleaned the cars and prepared tea for his master. The master greatly began to train him in mechanical skill. The man was a ladke. Imsus lakti mool guzriyamut. Ims pyo garuk variya load. Yus si zana ni aspan mool rama chupat. Ims lakti garbar perch pyaman. Timich Allah tala اصلی چوات ہاں پت پس تمس رب العالمین صبر جمیل کرا عطا کرن تی گس رب العالمین صبر جمیل عطا کیس کہ اگر نہ رب العالمین وات ہائی نہیں کی دل کیا صورت چھ انسان سن ٹاٹھو بچو دپا یوس اخ گرین ما دادی یوس من بچن ونا کہانی کم چلڈرن یہ من ونا بچو ولی یو سٹ ہیر ولی بی ہیومنیش آئی ویل ٹیل یو اے سٹوری بون ہوتا ہے اک سٹوری اے چیل ہو اے ورکڈ ویری ہارڈ ٹو سٹڈی بون ہوتا ہے ایک اس بھائی سنس کہانی گرینڈ ما ہو سٹوری از دس یم بچہ ونا امس پنی امس دادی دما چس سکس بچ سنس سٹوری ونا ایس آسکر دا چیل دس از دا سٹوری آف اے بوائے Who made it to the sky? Rafi was his name. Yeh chhaman manna bono ta ek is bhai sans kahani suko ta mehndi os lakti go temas etkana saa temas osna Rafi. Ta bono ma temas sans ta as ak story. He came to our house as a helper but left it like a victorious man. Sa se asoon gar کی مطلب کی کام کرنے خاطر پن گھر پکنانے خاطر ہیلپر مگر یہ دراس کی بنت کیا جان انسان بن دراس کہاں ونا سو یہ نہ ایم ہچ کن جائیں کی یہ درا یا کسن گھر پتہ ہچ ایم کی کن جائے پور ایم کی پتہ ہچ ایم مطلب تے کن را یہ بچ ہند گھر مس یہ چھ ونا نی دادی امن پنن بچن پور فلو نیڈڈ سم ورک ہی ہیڈ نو فادر and his mother did not keep good health thenas ms bachis mood lakti mool ms was mool ki ms was kai de kamana khadar ms us mother magas sehat ki na theek the he had two younger siblings be as ms panas pat lakit the be born to ms lakit you was zift garas mas he was only 10 when his father left him yes was in the dahur bach nothing to do and nothing to eat Rafi did not know which way to go the yes was matlab amun usne gari wo
زینہ خٲطرٕ کٕہٕنۍ زَن کھٮ۪ہَن کینٛہہ، مطلب واریاہ غریٖب غریٖبی پیٚیہِ وٕ یِمَن یا غریٖب ٲسۍ تہٕ یِمَن اوس نہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ. ہی وانٹِڈ ٹُو سٹیڈی بَٹ فیٖٹ ہیڈ سَمتھِنٛگ ایلٕس ٹُو آفَر ہِم. رفی واز سٹَڈِیِنٛگ اِن فورتھ سٹینڈاڈ وٮ۪ن ہی ہیڈ ٹُو لیٖو ہِز سکوٗل ٹُو سَپوٹ ہِز فیملی. دَپان یہِ رفی کیٛاہ کَرِ وٕ، نہ چھِ یہِ کٲم کَرنہٕ لایق، یہِ زینہِ لۄکُٹ چھُ، نہ ہیٚکہِ مٔزوٗرۍ کٔرِتھ، نہ ہیٚکہِ کانٛہہ کاربار کٔرِتھ، وۄنۍ کیٛاہ کَرِ یہِ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ، یہِ ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ. دَپان وۄنۍ چھُس گَرٕ فیملی چھَس، گَرِکۍ بٲے چھَس، نانۍ چھَس یا گَرِ چھَس بیٚیہِ یِم پانَس پَتہٕ یِم زٕ ٲسٕس، تہٕ یِمَن خٲطرٕ کیٛاہ کَرِ، یِمَن خٲطرٕ چھُس کَرُن کِہیٖنۍ. دَپان أمۍ کوٚر یِمَن، أمۍ ترٛوو سکوٗل تہٕ أمۍ کوٚر یِمَن گَرِکٮ۪ن سَپوٹ کہِ دوٚپُن تھوڑا کینٛہہ کَماونہٕ خٲطرٕ چھُ موموٗلی کینٛہہ زینان، یُتھ یِمَن کھٮ۪نَس چھِ یہِ برابردی گژھان. اِٹ واز آنلی اےٚ فیوٗ بَکٕس ہِڈ أرنٕڈ دیٹ ہیلپٕڈ دَ فیملی ٹُو سٔروایِو. یہِ ہَسا چھِ تھوڑا تھوڑا کینٛہہ زینان تہٕ کھٮ۪ناوان چھِ یِمَن گَرِکٮ۪ن. ہی جویِنٕڈ اےٚ کار رٮ۪نٹٲرٕز شاپ وَیَر ہی کٕلیٖنَر ٹُو کارٕز اینٛڈ پرٛپِیٲڈ ٹی فار دِ ہِز ماسٹَر. دَپان یہِ ہَسا گوٚو أکِس کار ڈٮ۪نٹَر شاپَس پٮ۪ٹھ تہٕ ییٚتہِ یِم گاڑِ واڑِ چھَلان اوس یہِ لوٗکو أتی، أمِس تہِ چھَنہٕ کٲم کَرنی تہٕ بیٚیہِ ہَسا چھِ بَناوان أمِس مٲلکَس یہِ چایہِ کَپ. کیٛاہ چھِس بَناوان، اَکھ چھِس بَناوان چاے تہٕ بیٚیہِ چھِ یِم گاڑِ واڑِ چھَلان، تہٕ وۄنۍ لوٚگ یِہوٚے کٲم کَرنہِ. دَپان دَ ماسٹَر کین ویلی بِگِن ٹُو ٹرٛین ہِم یعنی میکنِکَل سِکِل. دَپان أمۍ یُس یہِ مٲلِک اوس کوٚر یہِ واریاہ ٹرٛین، پرٛٮ۪تھ کُنہِ منٛز ہیٚچھنووُن یہِ گٲڑۍ، مطلب أمۍ چھِ پاٹٕس واٹٕس سورُے کینٛہہ ہیٚچھنووُن یہِ گٲڑۍ شیرٕ سنٛبھالٕنۍ، یہِ بیوٗٹھ أتی ہیٚچھ أمۍ یہِ ہیٚچھنو أمۍ، مگر أمۍ مٲلکَن ہیٚچھنو یہِ دِلچَسپی سان، أمۍ دِژ أمِس واریاہ ٹرٛینِنٛگ اَتھ منٛز تہٕ أتی اوس یہِ پَکناوان گَرٕ ہیٚچھنووُن یہِ. چلو بَچو، آز گوٚو یُتُے اِنشاء اللہ، باقٕے گوٚو صُبحَس. بِہِو رۄبَس حوال، اللہ حافِظ.